آداب، نمسکار، ست سری اکال سارنٕے کٲشِر لینٛگویج سمجھن والٮ۪ن چھُ میون گُلزٕ گٔنٛڈِتھ نمسکار تہٕ آداب۔ سامان، تۄہہِ چھو پتہ کہِ أسۍ چھِ پننہِ لینٛگویج منٛز یِم اَسہِ اکثر وٲڈٕس چھِ، تِم چھِ اَسہِ سارنٕے پتہ۔ کینٛہہ وٲڈ چھِ یِم as a code word use گژھان چھِ۔ اکھ شبد بوٗز مےٚ کینٛہہ کال برونٛہٕے، یُس بڑٕ واریاہ ریئر چھِ۔ یہِ چھِ اکھ خاص پٔرٹِکیوٗلر طبقہٕ یوٗز کران، تہٕ اتھ چھُ ناو، یہِ وٲڈ چھُ کھٔلِم۔ آ، یہِ کیٛاہ سا کھٔلِم اورٕ، یہِ کیٛاہ سا چھُ کھٔلمہٕ لد۔ یہِ وٲڈ چھَنہٕ اَسہِ اکثر لوٗکَن پتہ کینٛہہ۔ ییٚمہِ ساتہٕ تُہۍ یہِ وٲڈ بوٗزِو، یہِ کھٔلِم، کھٔلِم گوٚو مطلب کہِ یُس کۄوٲکۍ یا یُس نیاے تُلَن وول، ییٚمِس نہٕ پچان آسہِ، یہِ کیٛاہ سا چھُ کھٔلمہٕ لد۔ مےٚ چھُ اکثر وٕچھمُت کہِ یہِ لفظ چھِ خاص کر گٮ۪وَن وٲلۍ یوٗز کران۔ ییٚلہِ کانٛہہ کُنہِ جایہِ فنٛکشن آسہِ چلان، گٮ۪وُن آسہِ چلان، تہٕ پتہٕ یی کانٛہہ نفرا، یپٲرۍ آسہِ گٮ۪وُن چلان، کانٛہہ کلاکار آسہِ گٮ۪وان، بِچارٕ اَصٕل آسہِ گٮ۪وان، تہٕ پتہٕ یِیَس بیٛاکھ منٛز، "ہے، تَلہٕ سا، اَسہِ بوزناو تہٕ ہُہ، یہِ ترٛاو ژٕ أتی، بیٛاکھ بوزناو۔" یِم چھِ پتہٕ پانہٕ ؤنۍ کران کَتھ، یِہوٚے گوٚو کھٔلِم۔ یہِ کیٛاہ سا چھُ یہِ کھٔلِم؟ یہِ کیٛاہ سا چھُ کھٔلِم نفر؟ آز کٔر اَسہِ کھٔلِم لفظس مُتعلق تۄہہِ سۭتۍ کَتھ۔ أسۍ کَرو برٛونٛہہ کُن تہِ تۄہہِ سۭتۍ یِتھَے پٲٹھۍ کینٛہہ کٲشِرۍ وٲڈٕس یِم as an code word use چھِ گژھان، تاکہِ تۄہہِ تہِ روزِ خبر کہِ یہِ لفظ أمۍ نفرن ووٚن، یہِ کیٛاہ چھُ۔ Thank you.